سے اولیاء، اولیاء سے رسول، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ ہمارا نبی، اور رسولوں سے اعلیٰ ہمارا نبی۔ وقال الله تعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ پٔرِو سٲری لولن محبتن بآواز بلند حیات النبیس درود۔ اللهم صل على سيدنا وعلى آل سيدنا محمد وأصحاب سيدنا۔ بآواز بلند سٲری، اللهم صل على وعلى آل سيدنا محمد وأصحاب سيدنا۔ بیٚیہِ کمٲیِو ثواب، اللهم صل على وعلى آل سيدنا محمد وأصحاب سيدنا۔ صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك شفيعنا يوم۔ پروانہٕ بٔنِتھ کتھ بہٕ کرے سرورا، پروانہٕ بٔنِتھ کتھ بہٕ کرے سرورا، وتہٕ حض بہٕ چانہِ مایہِ گرے سرور۔ مرحبا، وتہٕ حض بہٕ چانہِ مایہِ گرے سرور، پروانہٕ بٔنِتھ کتھ بہٕ کرے۔ چانہِ عشقُک اکھ مُریضا چھُس منگان خیرا، چانہِ عشقُک اکھ مُریضا چھُس منگان خیرا، چھِم دِلس گٔمٕتۍ مےٚ پارے سرورا، چھِم دِلس گٔمٕتۍ مےٚ پارے سرورا، پروانہٕ بٔنِتھ چھُم کمر خم از گۄناہ بہٕ کس ونے، چھُم کمر خم از گۄناہ بہٕ کس ون، مگر ژےٚ سوا کُس دِلدارا سرورا، ژےٚ سوا کُس دِلدارا سرورا، پروانہٕ بٔنِتھ چھُس گِرفتار لولہٕ دادٮ۪ن منٛز گوٚمُت، چھُس گِرفتار لولہٕ دادٮ۪ن منٛز گوٚمُت، دوٚدمُت بدن چھُم عشقہٕ نارے سر۔ یس یس آسہِ سُہ کرِ آلو۔ چھُم دوٚدمُت بدن چھُم عشقہٕ نارے۔ بآواز بلند، پروانہٕ بٔنِتھ کرے سرور، وتہٕ حض بہٕ چانہِ مایہِ گرے۔ جان و دل قربان کرہے ڈیڈِ تل، جان و دل قربان کرہے ڈیڈِ۔ گژھس ابدا نابہٕ کر بے کس۔ یا رسول اللہ، کُس مےٚ بوزیم زارٕ پارے سرورا، کُس مےٚ بوزیم زارٕ پارے۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے کعبۃ اللہ بیٚیہِ مدینہ پاک چونُے، کعبۃ اللہ بیٚیہِ مدینہ پاک چونُے، ہاوتم مےٚ بار بارے۔ سٲری ؤنِو، یا رسول اللہ، ہاوتم مےٚ بار بارے سرورا، ہاوتم مےٚ بار بارے۔ پروانہٕ بٔنِتھ گژھٕ بہٕ گرے، وۄتھٕ حض بہٕ چانہِ مایہِ گرے۔ چھی دوٗری روٗزِتھ کٔج عاشق ژےٚ قریب۔ چھی دوٗری روٗزِتھ کٔج عاشق ژےٚ قریب۔ کرنُک اوے چھُ رازدارا سرور۔ کرنُک اوے چھُ رازدارا۔ مرحبا پروانہٕ بٔنِتھ گژھٕ بہٕ گرے، وۄتھٕ حض بہٕ چانہِ مایہِ گرے سر۔ استوٗنہِ حنان زولمُت چٲنۍ فراقن چھُے۔ استوٗنہِ حنان زولمُت چٲنۍ فراق۔ توے ٹاٹھہِ نبیا، توے ودان زارٕ زارے سر۔ توے ودان زارٕ زارے سرورا، پروانہٕ بٔنِتھ گژھٕ بہٕ گرے سرور۔ وۄتھٕ حض بہٕ چانہِ مایہِ گرے سرورا، پروانہٕ بٔنِتھ گژھٕ بہٕ گرے سرور۔ وۄتھٕ حض بہٕ چانہِ مایہِ گرے۔ تھاوتن شٲمِل یہِ داوودِ گدا، تھاوتن شٲمِل یہِ داوودِ گدا۔ یا رسول اللہ، تھاوتن شٲمِل یہِ داوودِ گدا۔ لولہٕ والٮ۪ن منٛز شُمارس، لولہٕ والٮ۪ن منٛز شُمارس سرورا، پروانہٕ بٔنِتھ گژھٕ بہٕ گرے، وۄتھٕ حض بہٕ چانہِ مایہِ گرے۔ پروانہٕ بٔنِتھ گژھٕ بہٕ گرے، وۄتھٕ حض بہٕ چانہِ گرے سرورا۔ یا صاحب الجمال و یا سید البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء، لا يمكن الثناء كما كان حقه بعد از خدا، بزرگ تو ہی، قصۂ مختصر۔ یا اللہ، ییٚمہِ جماعتٕکۍ حاجت روا، یا اللہ، ییٚمہِ جماعتٕکۍ مطالب روا۔ پروردگارا، یوٚت یِوان والٮ۪ن یٲری، پروردگارا، یتھ مجلس اندر یِم بیمار، یِمن شفا، حاضر بیمارن شفا، یا اللہ، سٲیِل بیمارن شفا، یِم در مجلس بیمار، تِمن شفا، از قرض دارن قرضن ادا۔ خدایا، غمو منٛز کر آزاد، از پریشانیو منٛز کر آزاد۔ مولا، یِنہٕ والیو مصیبتو مصیبتو نِش نجات، آفاتو بلیاتو نِش نجات، حٲدثاتو ایکسیڈنٹو نِش نجات۔ مولا، یتھ گامس کر یٲری، یا اللہ، یہِ محلہٕ کرُن آباد۔ پروردگارا، یِم حٲضِر اتھٕ دٲرِتھ یِہنٛزِ عرضی کر دستخط، یا اللہ، یِہنٛزن عرضین دستخط۔ یِمن جوانن بزرگن کر حفاظت، یا اللہ، یِمن بچن کر حفاظت، ییٚمہِ گامچٮ۪ن ماجن بیٚنٮ۪ن کورٮ۪ن کر حفاظت، کورِ مالٮ۪ن پردٕ پوشے، عیال بارن یٲری، یتھ جماعتس یٲری، حاضریٖنن کر یٲری، یا اللہ، سائلیٖنن یٲری۔ پروردگارا، دیٖن دُنیا کر یٲری۔ از بے روزگارن روزگار، آگاہ بے روزگارن روزگار، کاربار کرن والٮ۪ن یٲری، زمیٖندار پیشن یٲری۔ یا اللہ، تراو تہٕ نزوٗلِ رحمت باران، یا اللہ، تراو نزوٗلِ رحمت باران۔ بپاسِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، بپاسِ غوث الاعظم دستگیر، یا اللہ، تراو رحمتُک باران۔ ملکِ کشمیر کِس نارس گُلزار، یا اللہ، امن و امان کر عطا، سکوٗنِ قلب کر عطا، دلُک قرار کر عطا۔ مولا، راہِ نبی کر عطا، عشقِ نبی کر عطا، لولِ نبی کر عطا۔ یتھ جماعتس سان آمین کرن والٮ۪ن سان از تھاو یہِ محفل قبوٗل، یہِ نعتِ رسول قبوٗل۔ یا اللہ، داوودی صٲب تھاوُن بسلامت، تٔمِس تہِ کر حفاظت۔ پروردگارا، سُہ چھُ عمرہس اندر، پروردگارا، تٔمۍ سُنٛد عمرہ کرُن قبوٗل۔ یا اللہ، یِم تہِ عاشقِ رسول توٚت وٲتۍ، ربا، تِمن تھاو اجابت، یِمن تمنا تِمن جمع۔ یا اللہ، یِمن شوق تِم تہِ واتناوُکھ، یہِ جماعت تہِ واتناوُن بیت اللہ، یہِ جماعت تہِ واتناوُن مدینہ منورہ۔ خدایا، یتھ جماعتس بنن أزۍ دیٖدارِ نبی، أزۍ بنن لولہٕ والٮ۪ن نبی سُنٛد دیٖدار، أزۍ بنن لولہٕ والٮ۪ن نبی سُنٛد دیٖدار۔ حیاتِ نبی کٔرِن یتھ جماعتس دستگیری، یوٚت یِوان والٮ۪ن دستگیری۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ معزز و مکرم مولانا شفایت عطاری صاحب، امام مسجد شریف غوثیہ و اوقاف کمیٹی مسجد شریف غوثیہ، بزرگو، دوستو، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیرا و احسن الجزا فی الدارین والآخرہ۔ اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ یتھ بابرکت تہٕ باعظمت مجلس اندر جمع گژھنُک توفیق عطا کوٚر۔ تہٕ بیٚیہِ بنن لاتعداد درود سلام حبیب پروردگار، شہریار ارم، تاجدار حرم، احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن، ییٚمِس رحمت کِس نبی صٲبنہِ أسۍ داغدار اُمتی چھِ۔ اللہ تعالیٰ دِیِن حق وننُک توفیق، حقس پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔ معزز حاضرین، یتھ کم قلیل وقتس اندر کرو بیان تۄہہِ برونٛٹھ کنہِ امی عنوان، یس سورہ شریفہ خطبہ مسنونس اندر تلاوت کوٚر، اور بیٚیہِ کلام رسول اکرم صلی اللہ علیہ وسلم یِم تلاوت کٔرۍ تہٕ أتھۍ پٮ۪ٹھ کرو کلام شروع۔ البتہ لولن محبتن بوٗزِو کتھ، شوقن دیو، اللہ تعالیٰ کرِ یتھ جماعتس گۄنہن مغفرت، عٲبن کرِ پردٕ۔ تہٕ یِم لولہٕ وٲلۍ آمٕتۍ چھِ، لولہٕ سان بِہِو، بوٗزِو۔ خاموشی سان اور کوٗشِش چھِ کرٕنۍ یہِ کینٛژھا بوزو، انشاءاللہ اتھ پٮ۪ٹھ کرو عمل۔ کیازِ عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ کوٗشِش چھِ کرٕنۍ ییٚلہِ تہِ کینٛہہ ٲسِو بوزان عمل کرٕنۍ۔ بیٛاکھ گوٚو کتھ بوزو، عملاوو نہٕ کینٛہہ تہٕ تیٚلہِ چھُ فضوٗل بِہُن تُہُنٛد ییٚتہِ۔ مگر کوٗشِش چھِ یِہے تھاوٕنۍ، یۄس ہن بوزو، شاباش، تتھ پٮ۪ٹھ کرو عمل۔ اور ہمیشہِ گژھِ تھاوُن یاد، یۄس کتھ بوٗز، اتھ پٮ۪ٹھ گژھِ کرٕنۍ عمل۔ تہٕ انشاءاللہ بہٕ تھاوٕ یِہے اُمید، زیادٕ ونو نہٕ کینٛہہ، کمٕے ونو، مگر کرو عمل انشاءاللہ الرحمن۔ اور بوٚڑ مقصد چھُ یِہے، اللہ تعالیٰ گژھِ کرُن سانٮ۪ن گۄنہن مغفرت۔ تھاو سا گوٚبُر بنٛد، یہِ موبایل تھٲیِو بنٛد لگٲیِتھ۔ بِہِو خاموشی سان، بوٗزِو کتھ، کیٛاہ چھُ ونُن، تی بوٗزِو تُہۍ۔ اور یِمن بچن تہِ بنہِ ہدایت، بڑٮ۪ن تہِ بنہِ ہدایت، اسہِ تہِ بنہِ ہدایت، ییٚمہِ ساتہٕ کتھ بوزو۔ نتہٕ لگو یِمنٕے موبایلن کُن تہٕ نتیٖجہٕ نیرِ کتھ چھِنہٕ بوزان پتہٕ۔ لہذا بوٗزِو اطمینان سان۔ اللہ تبارک و تعالیٰ چھُ قرآن مقدسس اندر ارشاد فرماوان، سورہ عصرس اندر۔ امی حوالہٕ کرو أسۍ ییٚمہِ محفلہِ ہُنٛد آغاز۔ اللہ تعالیٰ سُنٛد حکم کیٛاہ چھُ پننٮ۪ن بندن؟ اور بٔڑ پہچان چھِ یتھ اُمتس، یہِ اُمت چھُ اُمتانِ محمدی۔ یہِ چھِ سۄ اُمت۔ حضور علیہ الصلوۃ والسلامو فرمو پننٮ۪ن صحابن، فرموکھ، میانیو صحابو، جنتین ہٕنٛدۍ صفہٕ آسن قیامتٕکۍ دۄہ 120۔ کۭتیاہ؟ حضور چھُ صحابن منٛز بیان کران۔ یہِ چھا گوٚمُت کِنہٕ گژھنَے چھُ قیامت؟ ؤنِو سا جواب، قیامت چھا آمٕژ کِنہٕ یِنَے چھِ؟ وُنہِ چھِ قیامت یِنَے۔ حضور چھُ دُنیاہَس منٛزٕے اعلان کران، تَتہِ کۭتیاہ صفہٕ آسن جنتین ہٕنٛدۍ۔ اَمہِ کھۄتہٕ کیٛاہ علمِ غٲب کرِ نبی صٲب بیان؟ جنتس کۭتیاہ گژھن، تِمن ہٕنٛدۍ صفہٕ کۭتیاہ آسن، یہِ چھُ حضور برونٛٹھٕے تھاوان بیان۔ اور مسلمان چھِ أتھۍ کتھِ سۭتۍ وُنہِ تہِ کوٗشش کران، حضورس اوسا علم کِنہٕ؟ تُہۍ سٔنۍزیو۔ نبی صٲب چھِ صحابن فرمان، صحابو، روزِ محشرس منٛز آسن جنتین ہٕنٛدۍ صفہٕ 120۔ مگر میانیو صحابو، میانہِ اُمتٕچ حال آسہِ یہِ، میٲنۍ اُمت آسہِ ییٖژاہ بٔڑ، میانہِ اُمتٕکۍ آسن 60 صفہٕ۔ کٔژ؟ یہِ تہِ چھُ حضورس پَے، میٲنِس اُمتس یِم جنتین ہٕنٛدۍ صفہٕ آسن، تِم کٔژ آسن؟ 60۔ یہِ چھُ حضور کران بیان۔ امہِ پتہٕ فرموو دوٚپُن، تتہِ روٗدۍ 40۔ 40 چھِ آدم علیہ السلام تا عیسیٰ پیغمبر علیہ السلامس تام، یِم تہِ پیغمبر نبوت ہٮ۪تھ آے، دعوت دین ہٮ۪تھ آے، تِہنٛدۍ یِم اُمتی آسن، تِہنٛدۍ آسن 40 صفہٕ، مگر نبی صٲبنہِ اُمتٕکۍ آسن 60 صفہٕ۔ گوٚو بٔڑ آسہِ اُمتانِ محمدی عربی صلی اللہ علیہ وسلم۔ گوٚو ثٲبت سپدیو، اکھ آسن نبی صٲبنہِ اُمتٕکۍ 60 صفہٕ جنتس گژھن وٲلۍ۔ تہٕ یہِ تہِ توٚر فِکرِ کہِ حضوٗرو کوٚر یہِ برونٛٹھٕے بیان، کۭتیاہ گژھن جنتس، تِمن آسن 120 صفہٕ، مگر 60 آسن میانہِ اُمتٕکۍ۔ أمۍ سٕے پایہِ بٔڑِس نبی صٲبس صلی اللہ علیہ وسلمس پٮ۪ٹھ گوٚو یہِ قرآن مجید نٲزِل۔ گوٚو اگر صاحبِ قرآن دُنیاہس آیاو نہٕ، یہِ قرآن تہِ آسہِ ہے نہٕ تیٚلہِ۔ یہِ قرآن چھُ تیٚلہِ، ییٚلہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ امی قرآن منٛز سورہ عصر کوٚر اَسہِ تلاوت، امی حوالہٕ کرو أسۍ تھوڑا بہت ذکر امہِ سورہ شریفٕچ۔ اللہ تعالیٰ کیٛاہ چھُ یژھان پننٮ۪ن بندن، کیٛاہ درس چھُ؟ بسم اللہ الرحمن الرحیم۔ رب فرماوان، والعصر۔ پٔرِو سٲری۔ قرآن چھُو تُہۍ پران، اتھ چھُ ثواب۔ والعصر۔ ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ ظٲہری چھُو تۄہہِ یہِ باسان لۄکُٹ۔ مگر وۄنۍ وٕچھِو تُہۍ معنی، پتہٕ وٕچھِو تفسیٖر، پتہٕ وٕچھِو امہِ سورٕچ عظمت، فضٲیِل کیٛاہ چھُ بیان کران محمد صلی اللہ علیہ وسلم۔ أسۍ چھِنہٕ دِوان اتھ تٲڑ پرنس پننہِ آیہِ۔ قرآن چھُ بظٲہِر باسان یِم سورٕ کم، مگر یِمن منٛز چھُ معنی زیادٕ۔ اللہ تعالیٰ فرمان، والعصر۔ اتھ چھُ تفسیٖر لیکھن وٲلۍ تفسیٖر لیکھان۔ دپان اللہ تعالیٰ چھُ کران، دپان والعصر۔ اور قسم چھُ مےٚ زمانُک۔ شاباش، قسم چھُ مےٚ زمانُک۔ یہِ لیوٗکھ اڑیو مفسرو اتھ آیتس۔ کینٛہہ علماء گٔے یتھ کُن، دوٚپُکھ، والعصر دٔپِتھ گوٚو، اللہ تعالیٰ چھُ ونان پننِس محبوبس، میانہِ محبوبہٕ، مےٚ چھُ نمازِ عصرُک قسم۔ مےٚ چھُ نمازِ عصرُک قسم۔ اور کینٛہہ علماء گٔے یتھ کُن، دوٚپُکھ، دراصل چھُ زمان واریاہ۔ آدم علیہ السلام سُنٛد زمان اوس اکھ، ابراہیم سُنٛد اوس اکھ، حضرت موسیٰ سُنٛد اوس اکھ، حضرت عیسیٰ سُنٛد اوس۔ دراصل چھُ اللہ تعالیٰ دپان، والعصر، مےٚ ہسا چھُ نبی صٲبنہِ زمانُک قسم۔ مےٚ چھُ نبی صٲبنہِ زمانُک قسم۔ وۄنۍ چھُ اَسہِ سَنُن، اللہ تعالیٰ چھُ کُلس منٛز ہاوان قسم کمیُک؟ زمانُک۔ چاہے نمازِ عصرُک ونو، نمازِ عصر تہِ پٔر نبی صٲبنٕے۔ أسۍ زمان کُس تہِ نِمو، مگر بہتر چھُ یِہے کہِ اللہ تعالیٰ چھُ ونان، والعصر، مےٚ چھُ قسم زمانۂ رسالتُک۔ یعنی اے محبوب، چانہِ زمانُک چھُم قسم۔ کیازِ دراصل اوس پروردگار عالمین أمِس پننِس محبوبس سۭتۍ محبت کران۔ رب العالمینس آو یِہے زمان زیادٕ پسند، یتھ زمانس منٛز پانہٕ اوس بذات خود مکۃ المکرمس یا مدینہ منورس منٛز موجود محمد صلی اللہ علیہ وسلم۔ گوٚو اللہ تعالیٰ دپان، والعصر، یا رسول اللہ، مےٚ چھُ زمانُک قسم۔ اور یہِ تہِ فرمو حضورو حدیث پاکس منٛز، فرمو، خیر القرون قرنی۔ زمانو منٛز چھُ زمان بہتر، سُہ چھُ زمانۂ محمدی عربی صلی اللہ علیہ وسلم۔ گوٚو حضور چھُ اورے ونان کُس زمان چھُ بہتر، فرمو، خیر القرون قرنی۔ بہترین زمانو منٛز چھُ زمانہ بہتر، سُہ گوٚو زمانۂ محمد صلی اللہ علیہ وسلم۔ گوٚو امی زمانُک قسم اللہ تعالیٰ ہاوان۔ امہِ پتہٕ ییٚلہِ قسم ہووُن، پتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، ان الانسان لفی خسر۔ توجہ تھٲیزیو۔ رب کران اعلان، دپان، اے میانہِ محبوب، مےٚ چھُ چانہِ زمانُک قسم۔ ان الانسان لفی خسر۔ ٹاٹھہِ نبیو، بے شک چھُ انسان گاٹس منٛز، بے شک چھُ انسان نۄقصانس منٛز، بے شک چھُ انسان خسارس اندر۔ پروردگارا، کیازِ چھُ انسان خسارس منٛز؟ أمِس انسانس کیٛاہ گوٚو؟ یہِ کیازِ چھُ گاٹس منٛز؟ مگر یہِ تہِ چھُنہ سنُن کس متعلق چھُ رب ونان، یہِ انسان چھُ خسارس منٛز۔ ہے، یُس مسجد ژاو، أمِس کیٛاہ ووٚنُکھ؟ ییٚمۍ قرآن پوٚر تہٕ تٔمِس کیٛاہ ووٚنُکھ؟ ییٚمۍ ذِکِر کٔر تہٕ تٔمِس کیٛاہ ووٚنُکھ؟ ییٚمۍ درود پٔرۍ تس کیٛاہ ووٚنُکھ؟ ییٚمۍ مسجد بنٲو تٔمِس کیٛاہ ووٚنُکھ؟ ییٚمۍ دارالعلوم بنٲے تٔمِس کیٛاہ ووٚنُکھ؟ یُس تہجد گزاری کرِ تس کیٛاہ ووٚنُکھ؟ یُس نفل آسہِ پران تس کیٛاہ ووٚنُکھ؟ یُس نیک کامہِ آسہِ کران تس کیٛاہ ووٚنُکھ؟ رب العالمین خدایہِ ژےٚ دوٚپُتھ، ان الانسان لفی خسر۔ بے شک چھُ انسان گاٹس منٛز۔ گۄڈٕ بوٗزِو لفظی ترجمہٕ میانیو جوانو بزرگو۔ رب کیٛاہ چھُ یژھان ونُن امتانِ محمدی عربی؟ توجہ۔ تھٲیزیو۔ اے میانہِ محبوب، مےٚ چھُ قسم چانہِ، یِتھے پٲٹھۍ تھٲیزیو تُہۍ یاد۔ اے میانہِ محبوب، مےٚ چھُ چانہِ زمانُک، بے شک چھُ انسان نۄقصانس منٛز، خسارس منٛز، گاٹس منٛز۔ تُہۍ چھِوا سۄ کٲم کران یتھ منٛز گاٹہٕ آسہِ؟ دُنیٲیی، دیٖنی نہٕ، دُنیٲیی۔ کانٛہہ انسان کران سۄ کٲم یتھ منٛز گاٹہٕ آسہِ؟ تُہۍ کیٛاہ چھِو ژھانڈان؟ نہ، زبان مٕژرٲیِو، ژھانڈان کیٛاہ چھِو؟ نہ فٲیدٕ کِنہٕ نۄقصان؟ اللہ تعالیٰ دِنو فٲیدٕ پرٛٮ۪تھ کامہِ منٛز۔ دپ، تُہۍ چھِو سۄے کٲم کران یتھ منٛز فٲیدٕ آسہِ۔ ییٚلہِ تۄہہِ باسِوٕ یتھ کامہِ منٛز گژھِ اَسہِ نۄقصان، گاٹہٕ، تُہۍ چھِو نہٕ کوٗشِش کران یہِ کٲم کرنٕچ۔ یہِ چھُ دُنیا، دُنیٲیی کٲم۔ باپٲرۍ ییٚلہِ کرو تیٚلہِ، ییٚلہِ اَسہِ باسہِ بہٕ ہٮ۪مہٕ یہِ پیٹہِ 100 مٔلۍ، یہِ ہٮ۪مہٕ بہٕ 500، یہِ آسٮ۪م پتہ 600 ژھٕنہٕ بہٕ یہِ، مےٚ ہا یی فٲیدٕ، تیٚلی کرِ یہِ کار۔ اگر أمِس باسیو نہ بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ، اگر یہِ 500 ہٮ۪مہٕ 400 گژھِ، مےٚ گژھِ 100 رۄپیہِ، أسۍ دَپان نہ۔ بلکہ سون حال چھُ یہِ، اَسہِ وَنیو رۄبن وقولوا قولا سدیدا۔ ییٚلہِ کٲنٛسہِ لفظ کٔرِو، یہِ ٲسِو برابر۔ بلکہ ییٚمہِ اُمتُک حال چھُ یہِ، اگر اَسہِ کٲنٛسہِ سۭتۍ لفظ کوٚر کالہٕ پٔتۍ، پیٖٹۍ دِمہوے 500، دَپان ہرے أمِس 20 رۄپیہِ، 520، یہِ چھُ ہُمِس أکِس تھاوان تٔتی، یہِ چھُ ہُمِس أکِس دِوان۔ مگر غرض کیٛاہ چھُس؟ مےٚ ہُرے، شاباش، مےٚ ہُرے۔ اتٮ۪ن چھُنہٕ یہِ ٹھیٖک کران کینٛہہ۔ کیٛازِ؟ أمۍ اوس لفظ کوٚرمُت، ژھانڈُن چھُ فٲیدٕ، مگر اتٮ۪ن چھُے نہٕ وۄنۍ ژےٚ فٲیدٕ ژھانڈُن، اتٮ۪ن چھُے ژےٚ وۄنۍ لفظس کرُن وقولوا قولا سدیدا۔ ہے، مےٚ کوٚر راتھ لفظ تٔمِس سۭتۍ 500، آز ییٖتن 700 تہِ۔ اگر ژےٚ ایمان چھُے ژھانڈُن، ایماندٲری ہٕنٛز نِشٲنی چھے، وۄنۍ چھُے ژےٚ یِمن 200 لتھ دِنۍ۔ ژےٚ اگر 700 چھُے وۄنۍ یِوان، دَپُس، مےٚ کوٚر راتھ لفظ 500، مےٚ چھُ تِژٕے ہن ضروٗرت۔ نتیٖجہٕ چھُ نیران، ژےٚ ییٚلہِ ہُمِس دَکہٕ دِتُکھ، ژےٚ ڈولُتھ قرآن۔ بظٲہِر چھُ ژےٚ باسان، مےٚ کوٚر نہٕ کِہیٖنۍ۔ دراصل چھُکھ نہٕ ژٕ قرآن کِس آیس پٮ۪ٹھ یہِ ہسا یہِ عمل کران۔ پتہٕ چھِ یِم 200 یِمن پیٹٮ۪ن منٛز ہُرے، یِم 200 چھِ پتہٕ دَوہَس۔ یہِ چھُ پتہٕ نۄقصان آسان۔ ژٕ کر کوٗشِش، ژےٚ کوٚرُتھ کٲنٛسہِ سۭتۍ لفظ، یہِ کر ژٕ برابر۔ ژٕ وٕچھ، یہِ 1000 بیٚیِس جایہِ پتہٕ بے ایٖمٲنی ییٚلہِ کٔرِتھ ژےٚ فٲیدٕ دی، تہِ دی ہُمو 500 منٛز 1 رۄپے فٲیدٕ ژےٚ۔ مگر ییٚلہِ ژےٚ ایٖماندٲری ہُنٛد سودا آسہِ، تہٕ ژھوٚٹ چھُ مےٚ وۄنۍ کتھ ونٕنۍ، یہِ آو اِشارٕ اتٮ۪ن، کوٗشِش کرٕنۍ گژھِ وقولوا قولا سدیدا، لفظ کوٚر کٲنٛسہِ، یہِ کوٚر برابر۔ دپ، یۄس تہِ تُہۍ کٲم چھِو دُنیاہس منٛز کران، کمہِ باپتھ؟ فٲیدٕ باپتھ۔ وۄنۍ چھُ رب دپان، ان الانسان لفی، بے شک چھُ انسان گاٹس منٛز۔ مگر یہِ ما آسہِ وۄنۍ سٲری انسان چھِ گاٹس منٛز؟ وٕچھ سا، أسۍ تہِ چھِ انسان، ییٚلہِ وۄنۍ سٲری گاٹس منٛز آسن، تیٚلہِ کیٛاہ فٲیدٕ چھُ؟ مگر رب چھُ اورَے فرماوان، دپان، پاک سا برونٛٹھ پہن قرآنِ مجید، دپان، نہ، نہ، انسان چھُ گاٹس منٛز، انسان چھُ خسارس منٛز، انسانس آسہِ نۄقصان، مگر ژٕ سٕنٛزِ نۄقصان کس آسہِ۔ لفظی ترجمہٕ کرو سورہ شریفس گۄڈٕ مکمل، پتہٕ تارٕ بہٕ حقیقت کیٛاہ چھِ سورہ شریفٕچ۔ رب دپان، الا الذین آمنوا، اے بے شک چھُ انسان گاٹس منٛز، مگر الا الذین، پٔرِو لولن، الا الذین، لول سان پٔرِو قرآن، الا الذین آمنوا، اے بے شک چھُ انسان گاٹس منٛز، مگر تِم نہٕ کینٛہہ یِمو ایمان اوٚن۔ بے شک چھُ انسان گاٹس منٛز، الا الذین، مگر تِم نہٕ کینٛہہ، تِم چھِنہٕ گاٹس منٛز، تِم چھِنہٕ خسارس منٛز، تِم چھِنہٕ نۄقصانس منٛز، یِمو آمنوا، یِمو ایمان اوٚن۔ پتہٕ کیٛاہ کوٚرُکھ؟ وعملوا الصالحات، پتہٕ کَرٮ۪کھ نیک کامہِ۔ وتواصوا بالحق، بیٚیہِ کوٚرُکھ حقُک تلقین۔ ہے، ییٚمِس ہا چھُ کھیوٚمُت کینٛہہ، أمِس دِ واپس۔ یہِ نہ کٲنٛسہِ ہُنٛد حق ژےٚ کھیوٚمُت آسی۔ وتواصوا بالحق، یِم آسن حقُک آسہِ یِمن صفت، وتواصوا بالصبر۔ یِم آسن کیٛاہ کران؟ صبرُک تلقین۔ یِمن آسہِ کُنہِ ساتہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ مصیبت یِوان، یِم آسن صبر کران۔ شاباش، یِم آسن صبر کران۔ یہِ چھِ تِہنٛز پہچان، یِمن نہٕ گاٹہٕ چھُ کینٛہہ، یِمن نہٕ نۄقصان چھُ، یِم نہٕ خسارس منٛز چھِ۔ وۄنۍ چھُ یہِ چھُ لفظی ترجمہ سورس۔ وۄنۍ چھِ لیکھان مفسر، بعض مفسر لیکھان، دپان، ان الانسان لفی خسر۔ بے شک چھُ انسان خسارس منٛز۔ کینٛہہ مفسرو لیوٗکھ، دوٚپُکھ، یہِ کُس انسان چھُ خسارس منٛز؟ دوٚپُکھ، دراصل ہسا چھُ ابو جہل، ابو لہب، یِم یِمن پتہٕ پتہٕ پکن وٲلۍ کفار مکہ، یا وٕنکٮ۪ن تہِ آسہِ کانٛہہ تِمے کامہِ کران، یِم ابو جہلن کرِ، ییٚمۍ نہٕ ایمان اوٚن، ابو جہلن، ابو لہبن، أمِس یِم پتہٕ پتہٕ پکن وٲلۍ ٲسۍ، یِمو جُٹلوو محمد رسول اللہ۔ قرآنن دوٚپ، ان الانسان لفی خسر، بے شک چھُ انسان گاٹس منٛز۔ ربا کیازِ؟ دوٚپُن، یِمو مون نہٕ میون نبی۔ کتھ آیا سمجھ؟ وۄنۍ کُس چھُ گاٹس منٛز؟ ابو جہل، ابو لہب۔ کیازِ؟ یِمو مون نہٕ نبی۔ یِمن اوس نبی صٲب دپان، ایمان أنِو، یِمو اوٚن نہٕ ایمان۔ دپ، ییٚمۍ نہٕ ایمان اوٚن، ییٚمۍ نہٕ نبی مون، ییٚمۍ نہٕ خدا مون، ییٚمۍ نہٕ ایمان اوٚن قیامت کِس دۄہس پٮ۪ٹھ، اور ییٚمۍ نہٕ عبادت کٔر ذاتِ پاکہِ حضرت اللہ۔ رب دپان، یِم انسان چھِ گاٹن منٛز، مگر رب العالمین فرماوان بوڑ پان، اگر وۄنۍ ابو جہل گوٚو گاٹس منٛز، ابو لہب گوٚو گاٹس منٛز، مفسر دپان، بوٗزِو سا، الا الذین آمنوا، چھُنہٕ گاٹس منٛز مگر سُے ییٚمۍ اوٚن ایمان۔ مفسرن آو پرٛژھنہٕ، تۄہہِ کس متعلق چھُو دپان یہِ آیہ کریم؟ دوٚپُکھ، سُہ ہسا گوٚو مراد اتٮ۪ن ابا بکر صدیق۔ امہِ آیتہِ منٛز، الا الذین آمنوا، امہِ منٛز چھُ مراد حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمۍ ایمان اوٚن بر ذاتِ محمدی۔ دوٚپُکھ، اتٮ۪ن چھُ صدیق اکبر مراد۔ مگر یہِ تہِ چھُنا وٕچھُن کُس صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اگر مفسر دپن، الا الذین آمنوا، امہِ منٛز چھُ مراد سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ یہِ کیُتھ شانہٕ وول صدیق اکبر رضی اللہ تعالیٰ عنہ، أمۍ سُنٛد مقام کیٛاہ؟ یہِ تھٲیِو یاد، حدیث پاکٕکۍ الفاظ، مشکات مقدسس منٛز چھُ حدیث۔ اللہ اللہ، حضور علیہ الصلوۃ والسلام چھِ جلوٕ گر صحابن منٛز۔ کمن منٛز؟ ہُشار روٗزِو۔ نبی صٲب چھُ پننٮ۪ن یارن منٛز، پننٮ۪ن صحابن وعظ فرماوان، درس دِوان، فرماوان، اب اچانک کوٚر نبی رحمت و اعلان، فرمونکھ، میانیو صحابو، اللہ تعالیٰ چھُ تُہنٛدِس نبیَس کران وعدٕ۔ اللہ تعالیٰ چھُ تُہنٛدِس نبیَس کران وعدٕ۔ کمیُک؟ یہِ چھُ نبی صٲب صحابن منٛز ونان۔ اللہ تعالیٰ چھُ تُہنٛدِس نبیَس کران۔ ہتہٕ حض ٹاٹھہِ نبی، کیٛاہ وعدٕ کوٚرُے خۄدایَن؟ دوٚپنکھ، رۄبا چھُ وعدٕ کران، میانہِ محبوبہ، 4 لچھ اُمتی نِزکھ بغیر حساب کتاب جنتس۔ یہِ چھُ رۄب، مٲلِک چھُ، مۄختار چھُ، مجاز چھُ۔ کُس؟ ؤنِو سٲری، ذاتِ پاکہِ حضرتِ، ان اللہ علی کل شیء قدیر۔ طاقتہٕ وولے چھُ، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ چھُس طاقت۔ گٔیَس خوشی، دوٚپُن، میانہِ محبوبہ، ژٕ نیٖزٮ۪کھ 4 لچھ اُمتی بغیر حساب۔ اتھ کُس کرِ وۄنۍ انکار؟ یِم کٔمۍ دِتِس؟ ؤنِو لولہٕ سان، کٔمۍ؟ خۄدایَن۔ سیدنا صدیق اکبر گوٚو کھڑا۔ قرآن دپان، الا الذین آمنوا۔ ہے، یِم چھِ انسان گاٹس منٛز، مگر تِم نہٕ کینٛہہ یِمو ایمان اوٚن، یِمو ایماندارو منٛز گۄڈنیُک ایمان انن وول حضرت ابا بکر صدیق، ییٚمۍ گۄڈنیتھ ایمان اوٚن جناب محمد۔ ہُرٮ۪ر کیٛاہ منٛگان؟ دوٚپنس، ٹاٹھہِ نبیا، ہُرٮ۪ر کرس۔ گۄڈنیُک ایمان انن وول چھُس دپان نبی صٲبس، ون سا لولہٕ سان کیٛاہ کرُس؟ ہے، بیٚیہِ حض ٹاٹھہِ نبی، نہ حض 4 لچھ گٔے کمٕے، یِم تہِ کٔمۍ دِتی؟ خداین۔ حضوٗرن چھُ یِوان وننہٕ صدیق اکبر سٕنٛدِ طرفہٕ، زدنا، ہُرٮ۪ر کٔرِو، زدنا۔ پتہٕ حض ٹاٹھہِ نبی ہُرٮ۪ر کر حض۔ یا رسول اللہ، پتہٕ حض کر ہُرٮ۪ر۔ اورٕ آو نبی صٲب جلالس منٛز، فرمووُن، زدت یا ابا بکر، گژھ مےٚ کوٚرمَے ہُرٮ۪ر بیٚیہِ 4 لچھ نِموکھ بغیر حساب جنتس۔ کٔژ آیہِ؟ یہِ چھُ مشکاتس منٛز حدیث، یِمے الفاظ چھُس بہٕ پران۔ مگر صدیق اکبر چھُ کھڑا، ہنگ تہٕ منگ چھُ شانہٕ وٲلِس صدیقس نبی خۄش کران۔ دراصل چھُ صدیق اکبرن تہِ نبی ہمیشہِ خۄش کوٚرمُت۔ از کیازِ کرٮ۪س نہٕ نبی خۄش؟ ییٚمہِ درود آسن پٔرمٕتۍ، سلام آسن پٔرمٕتۍ أمِس تاجدارس، یِم نبیَس پننِس خۄش آسن کران، قیامتٕکۍ دۄہ کری میون نبی ژےٚ تہِ خۄش۔ ژٕ روز نبی نبی کران، پگاہ وٕچھ زِ پُل صراطس پٮ۪ٹھ لگی بکار محمد رسول اللہ۔ میزانس پٮ۪ٹھ مۄکلایی محمد رسول اللہ۔ حوض کوثرس پٮ۪ٹھ آسی پرٛاران دستِ مبارکس منٛز تریش ہٮ۪تھ، مگر ییٚلہِ ییٚتہِ یاد آسٮ۪تھ نبی تھوٚومُت، درود آسنتھ پٔرمٕتۍ، سلام آسنتھ پٔرمٕتۍ، تتہِ آسی تریشہِ گِلاس ہٮ۪تھ پرٛاران۔ محمد عربی دپی، میانہِ لولہٕ والیا رٹو، از تانۍ اوسُکھ درود پران، ژٕ اوسُکھ میون دیوان، میون عاشق بنیومُت۔ از ہا چایی نبی پننہِ حوض کوثرٕچ تریش۔ یہِ چھُ سیوٚدُے کتھ۔ صدیقن کوٚر نبی خۄش، وۄنۍ آیہِ وٲرۍ صدیق اکبر سٕنٛز۔ وۄنۍ ییٚلہِ گۄڈٕنِکی لٹہِ ووٚنُن زدنا، حضوٗرن فرموو، اَسہِ کوٚرُے ہُرٮ۪ر۔ 4 لچھ کٔمۍ دِتۍ پٮ۪ٹھٕ؟ صدیقن کوٚر نبی صٲبس عرض، اَسہِ کر حض بیٚیہِ ہُرٮ۪ر۔ اورٕ آیہِ بیٚیہِ 4 لچھ۔ کھڑہٕے چھُ ابا بکر صدیق کرٛٮ۪کھ ژٔجِس نِتھ، دوٚپُن، زدنا یا رسول اللہ۔ وٕچھ عقیدٕ کیٛاہ چھُ صدیق اکبرس۔ قرآن ما چھُ ہنگ تہٕ منگے وۄمرن، وما آتاکم الرسول۔ ہے، یہِ کیٛاہ سا نبی عطا کرِ؟ یہِ کیٛاہ سا میون رسول عطا کرِ؟ فخذوہ، تہِ رٔٹِو۔ قرآن دپان، یہِ نبی عطا، یہِ میون رسول عطا کرِ، فخذوہ، تہِ رٔٹِو۔ یہِ چھُ اورے رۄب دپان، نبی میون کرِ وۄنۍ عطا، تُہۍ رٔٹِو۔ ییٚتہِ چھُ حضوٗرس یِوان وننہٕ، زدنا یا رسول اللہ۔ تلہٕ حض ہُرٮ۪ر کرُس۔ اورٕ فرموو نبی صٲبن، زدت یا ابا بکر۔ اے صدیق، گژھٕ، گژھٕ، بیٚیہِ 4 لچھ نِموکھ بغیر حساب جنتس۔ کٔژ آیہِ؟ 12 لچھ۔ توجہ تھٲیزیو، 12 لچھ ییٚلہِ آیہِ، صدیق اکبر کرِ ہے بیٚیہِ عرض۔ یہِ ونہِ ہے بیٚیہِ زدنا، فاروق اعظم گوٚو کھڑا۔ شاباش، فاروق اعظم گوٚو۔ دوٚپنس، اے صدیق اکبر، بس کر، بس کر، نبی ترٛاوُن یلہٕ۔ یورٕ ووٚتھ صدیق اکبر واپس، دوٚپنس، عمر، وٕچھ عقیدٕ۔ أزکِس مسلمان سُنٛد عقیدٕ نہٕ کینٛہہ۔ وہابی ازمُک عقیدت چھنہٕ کینٛہہ۔ تُہۍ وٕچھِو صدیق اکبرس کیٛاہ عقیدت چھِ۔ صحابیس چھُ ونان خلیفہ دومس فاروق اعظمس، یارِ گارِ اول، دوٚپُن، عمر، ژٕ کیٛاہ چھُکھ دپان؟ ژھۄپہٕ کر، خاموشی کر۔ ژےٚ کیٛاہ کمی گژھی اگر سارنٕے نبی کرِ ہے آزاد؟ وۄنۍ ووت رحمت النبی واپس، جلالس منٛز آو۔ دوٚپنس، اے صدیق اکبر، ژٕ چھُکھ منگان بار بار، بار بار۔ اللہ تعالیٰ سٕنٛز قۄدرت چھِ تِژھ، أکسٕے مۄچھِ منٛز تُلہِ پروردگار سارنٕے ترٛایہِ جنتس۔ نبی چھُس دپان، اللہ تعالیٰ سٕنٛز قۄدرت چھِ سۄ، أکسٕے مۄچھِ منٛز تُلہِ سارنٕے، کرِ دٲخلہِ جنت۔ بس، صدیق اکبر بیٖٹھۍ پتھر خاموش۔ مگر کتھ چھم ونٕنۍ یِہے، وۄنۍ آیہِ 12 لچھ، مگر یہِ چھُ گۄڈٕنیُک ایٖماندار یُس نبی صٲبس دپان چھُ، ہُرٮ۪ر کٔرِو، علاوٕ کٔرِو کینٛژھا۔ أمِس ایٖماندارس مُتعلق چھُ گۄڈے رۄب دپان، إلا الذين آمنوا، چھِنہٕ گاٹس منٛز تِم یِمو ایٖمان اوٚن۔ یِمو، وٕچھتو وۄنۍ یہِ ایٖمان وول کیُتھ چھُ۔ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ یہِ ایٖمان وول کمہِ اندازُک چھُ؟ اکھ دۄہ بنیو، اللہ اللہ، نبی رحمت چھِ صلی اللہ علیہ وسلم آرامس اندر، مگر نبی رحمتو چھُ پنُن سرِ مبارک تروومُت حضرت عائشہ صدیقہ سٕنٛدِ کۄچھِ منٛز، کھۄنہِ منٛز۔ نبی صٲب چھُ آرام کران، اما آرام کران کران سمجھ رٲژ گوٚو نبی صٲب بیدار۔ مگر سرِ مبارک چھُ نبی صٲبُن حضرت عائشہ صدیقہ سٕنٛزِ کھۄنہِ منٛز۔ حضور ٲسۍ آرامس منٛز، حالانکہ حضورن ہُنٛد آرام چھُ امہِ آیہِ۔ حضورو فرموو، تنام عینی ولا ینام قلبی، میانہِ چشمہٕ چھِ شۄنٛگان، میون دِل مبارک چھُ آسان بیدار۔ اُمتی چھُ شۄنٛگان، پتہٕ چھُ وۄتھان تہٕ أمِس چھُ وضوٗ پھٹان۔ نبی چھُ شۄنٛگان، تھوٚد وۄتھان تہٕ وضوٗ چھُنہٕ پھٹان۔ یہِ چھُ نبی سٕنٛز پہچان۔ وۄنۍ ییٚلہِ نبی صٲبن مُژراے مازاگ چشمہٕ، نبی رحمتو ترٛاے چشمانِ مبارک یلہٕ۔ عائشہ صدیقہ کرن عرض، فداک ابی و امی یا رسول اللہ۔ ہتہٕ حض چشمہٕ وندے تاجدارا، لوٚگ یا میون مول موج قربان۔ تلہٕ حض میون یہِ آہ زٲری بوز یا رسول اللہ۔ اورٕ فرمو حضورو، دوٚپُکھ، عائشہ وَن سا۔ فرمون، هل تكون لأحد عدد نجوم السماء۔ للٹاٹھ نبی، مےٚ پیٚیہِ آسمانس کُن نظر، زوٗن چھِ چمکان، تارک چھِ چمکان۔ ٹاٹھ نبی، مےٚ دَپتہٕ، یِمن تارکن برابر آسہِ نا کٲنٛسہِ نیکی۔ ام المومنین، مومنن ہٕنٛز موج، حضرت عائشہ، صدیق اکبر سٕنٛز کوٗر، نبی صٲبٕنۍ گرٕ واجِنۍ، پننِسٕے محبوبس کران سوال۔ ہتہٕ حض آسمانس پٮ۪ٹھ چھِ یِم تارک نپہٕ نپہٕ کران، چمکان چھِ، یا رسول اللہ، یِم کۭتیاہ چھِ؟ مےٚ نہ حض چھُنہٕ سُہ سوال کینٛہہ۔ بہٕ چھَس تۄہہِ پرٛژھان، ٹاٹھہِ نبی، کانٛہہ چھا ییٚمِس تارکن برابر آسن نیکی، عملہٕ؟ اورٕ فرمو حضورو، قال عمر ابن الخطاب۔ سُہ چھُ شانہٕ وول فاروق اعظم، ییٚمِس تارکن برابر چھِ نیکی۔ مگر اکھ سوال چھُ عقلہِ گژھان، حضرت عائشہ گٔژھ گۄڈٕ یِہے سوال کرٕنۍ، یا رسول اللہ، تارک کۭتیاہ چھِ؟ گۄڈٕ اوس تٔمِس وٕچھُن تارکن ہُنٛد تعداد، لچھ چھا، 2 لچھ چھا، 10 لچھ چھا، کۭتیاہ چھِ؟ گۄڈٕ اوس أمِس سوال کرُن، یا رسول اللہ، تۄہہِ چھوا پَے تارک کۭتیاہ چھِ؟ پتہٕ ییٚلہِ حضور دَپہنس آ، اَمہِ پتہٕ ہیٚکہِ ہا یہِ ؤنِتھ، نہ حض، یِژھ نیکی کس آسہِ؟ مگر أمۍ ووٚن ڈائریکٹ، تارکن برابر کٔمِس چھِ؟ مگر عائشہ صدیقہ سُنٛد عقیدٕ چھُ یِہے، حضورس چھِ پتہ تارک کۭتیاہ چھِ، یہِ چھُ نبی زانان۔ یِمن تارکن برابر کس چھِ عمل، یہِ چھُ نبی زانان۔ امی ووٚنُن ڈائریکٹ، یا رسول اللہ، تارکن برابر کس چھِ نیکی؟ أمِس کیٛاہ ضروٗرت ٲس پرٛژھٕنۍ؟ پتہ چھا نہ چھا؟ امی پیو اعلیٰ حضرتس عظیم المرتبت شاہ امام احمد رضا خان محدث بریلوی رحمت اللہ علیہ اعلان کرُن، ووٚن، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ اعلیٰ حضرتن دوٚپ، بوٚڑ غٲب اوس خدا، بوٚڑ غٲب اوس۔ سٲری پیغمبر آیہِ ونان، خۄدا چھُ۔ سٲری آیہِ ونان خۄدا، تمام پیغمبر آیہِ کائناتس ونان، اے سانہِ اُمتیو، خۄداے چھُ۔ اعلیٰ حضرت دپان، بوٚڑ غٲب اوس خۄدا، مگر حضوٗرو فرمو، رأیت ربی فی احسن صورة، مےٚ ہسا وُچھ پنُن رب پننِس اصلِس صوٗرتس منٛز۔ اعلیٰ حضرت دپان، ییٚلہِ نہٕ سُہ غٲب روٗد کھٔٹِتھ، وۄنۍ کُس غٲب چھُ سُہ یُس نہٕ نبی زانہِ؟ اعلیٰ حضرتن دوٚپ وۄنۍ ژھوٚٹُے، دوٚپُن، بوٚڑ غٲب اوس خۄدا، ییٚلہِ سُہ گوٚو نوٚن، سٲنۍ نبیَن وُچھ سُہ تہِ۔ وۄنۍ کُس غٲبا چھُ سُہ یُس نہٕ نبیَس پتہ؟ وۄنۍ چھَنہٕ عائشہ صدیقہ لگو اَمی ڈائریکٹ سوال، یِمن تارکن برابر کس چھِ نیکی؟ اورٕ فرمو حضوٗرو، قال عمر ابن، تس چھُ ناو فاروقی۔ سبحان اللہ، عائشہ صدیقہ گٔے غمگیٖن۔ اے عائشہ صدیقہ گٔے پریشان تہٕ حیران۔ اما حیران کیٛازِ گٔے؟ غمگیٖنی ہُنٛد محسوٗس گوٚو، سرِ مبارک ترٛووُن بۄن۔ ییٚلہِ سرِ مبارک بۄن ترٛووُن، حضوٗر دپان، عائشہ، غمگیٖن کیٛازِ گٔیکھ؟ حیران کیٛازِ گٔیکھ؟ پریشان کیٛازِ گٔیکھ؟ ژےٚ کیٛاہ دلیٖل گٔیے؟ فرمون ٹاٹھہِ نبی، فأین حسنات ابا بکر؟ ٹاٹھہِ نبی، مےٚ اوس از تام خیال فاروق اعظمس چھِ نیکی کم، صدیق اکبرس چھِ زیادٕ نیکی۔ دوٚپنس، ادٕ ژےٚ کِتھ پٲٹھۍ باسیووُے فاروق اعظمس گٔے نیکی زیادٕ؟ دوٚپنس، ژےٚ ووٚنُتھ نا تارکن برابر چھِ نیکی فاروق اعظم رضی اللہ تعالیٰ عنہس۔ ژےٚ دوٚپُتھ فاروق اعظمس چھِ نیکی زیادٕ، یِمن تارکو کھۄتہٕ زیادٕ چھِ فاروق اعظمس نیکی۔ امی باسیوم صدیق اکبرس چھِ نیکی کم، فاروق اعظمس چھِ زیادٕ نیکی گٔمژٕ۔ ٹاٹھہِ نبی، امی باسیوم۔ اورٕ فرمون نبی صٲبن، دوٚپُن، اے عائشہ، خبردار، فاروق اعظم سٕنٛز سارے نیکی میٲنِس یارِ غار صدیق اکبر سٕنٛزِ أکِس نیکی برابر۔ فاروق اعظم سٕنٛز سارے نیکی چھِ صدیق اکبر سٕنٛز أکِس نیکی برابر۔ توجہ تھٲیزیو۔ اما یہِ نیکی کیٛاہ چھِ؟ یہِ نیکی چھِ کٔرمٕژ صدیق اکبرن غارِ ثورس۔ ہے، ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن چھُ نبی صٲبس خدمت کران۔ کتہِ؟ ؤنِو لولن، کتہِ؟ غارِ ثورس منٛز چھُ رحمت کِس نبیس خدمت کران۔ مےٚ دپیٛاو، صدیق اکبر، نماز پٔرتھا غارِ ثورس منٛز؟ قرآن اوسکھا پران؟ ذکر اوسکھا کران؟ کران کیٛاہ اوسُکھ؟ یتھ ژےٚ یوٗتاہ ثواب میلیووُے، چانہِ أکِس اتھ نیکی گوٚو فاروق اعظم سٕنٛزن تمام نیکین برابر وزن۔ یہِ کۄس نیکی چھے؟ اورٕ ووٚتھ صدیق اکبر، دوٚپُن، نہ، نہ، بظٲہِر کوٚر نہٕ مےٚ کِہیٖنۍ، مگر کوٚرُم سورُے۔ ہتا کوٚرُتھ کیٛاہ ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن؟ دوٚپُن، مےٚ اوس نا نبی سُنٛد سرِ مبارک کھۄنہِ منٛز، اوسُس ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن وٕچھان نبی صٲبنِس رویس۔ وضحیٰ رویس اوسُس وٕچھان، اتھ أکِس نیکی گوٚو وزن یوٗتاہ، فاروق اعظم سٕنٛز سارے نیکی گٔے أتھۍ برابر۔ امی چھُ پیٖر ذوالفقار نقش بندی دیوبندی پننہِ کتابہِ منٛز لیکھان۔ یہِ گوٚو پیٖر ذوالفقار نقش بندی۔ أمۍ چھِ کتاب لیٖچھمٕژ اہلِ دل کے تڑپا دینے والے واقعات۔ کتابہِ تھوٚومُت ناو، یہِ چھُ دۄن جلدن منٛز۔ تہٕ یہِ چھُ پاکستانس منٛز روزان یہِ عٲلِم، یہِ چھُ دیوبندی یہِ مسلکس سۭتۍ تعلقات۔ تہٕ کینٛہہ چھِ دیوبندی علماء ونان، یہِ ہسا چھُ مفتی ایوب صٲبُن پیٖر نقش بندی، ییٚمہِ سٕنٛز بہٕ کِتابہِ ہُنٛد تۄہہِ حوالہٕ چھُس دِوان۔ پیٖر ذوالفقار چھُ لیکھان، حضرت فاروق اعظم آے اکہِ دۄہ در دربارِ صدیق اکبر رضی اللہ تعالیٰ عنہ، یِہوٚے کتھ چھُس عرض کران۔ فرمونس، اے صدیق، بہٕ دِمے سارے نیکی۔ شاباش، بہٕ دِمے، ژٕ دِتہٕ اکھ نیکی۔ اورٕ ووٚتھ صدیق اکبر واپس أمِس۔ دوٚپنس، اے عمر، بہٕ دِمے نہٕ سۄ نیکی کینٛہہ، ژٕ دیٖہکھ مےٚ سارے، مگر بہٕ دِمے نہٕ سۄ نیکی۔ عمر ابن الخطاب چھُ دپان، بہٕ دِمہٕ سارے نیکی۔ اے صدیق، ژےٚ چھے اکٕے دِنۍ، مگر صدیق اکبر چھُنہٕ عام چھِ دپان، ہے، نماز پٔرِو، أسۍ تہِ واتو تٔتھۍ مقامس۔ یہِ چھُ لرِ لرِ آسان نبی صٲبس فاروق اعظم، لرِ لرِ آسان صدیق اکبرس۔ صدیق اکبر سٕنٛزن نیکین گوٚو سارنٕے وزن، فاروق اعظم سٕنٛز أکِس نیکی برابر۔ اما ییٚلہِ ہُہ خلیفہ اول، یہِ چھُ خلیفہ دوٚیِم، ییٚلہِ نہٕ یِم چھِ نیکین منٛز وٕنہِ برابر، عام کتہِ گژھِ ہیوٚر؟ فاروق اعظمس چھُ باسان بہٕ چھُس بۄن۔ دپان چھُس بہٕ دِمے سارے صدیق ژٕ دِ اکھ نیکی۔ گوٚو اتٮ۪ن چھُ یہِ کتھ فکرِ تران، فاروق اعظمس چھےٚ پتہ اتھ مقامس پٮ۪ٹھ چھُس نہٕ بہٕ، یتھ مقامس پٮ۪ٹھ چھُ ابا بکرنہِ۔ صحابی چھُ فاروق اعظم، صدیق اکبر، یہِ تہِ چھُ صحابی، مگر شانہٕ وٲلِس صدیقس یُس مقام عطا چھُ کوٚرمُت پروردگارن، امہِ پتہٕ چھُ دوٚیِم مقام، تس چھُ ناو فاروق۔ مگر یُس صدیقس مقام، سُہ چھُنہٕ فاروق اعظمس۔ امی چھُ فاروق اعظم دپان، بہٕ دِمہٕ سارے، ژٕ دِ اکھ نیکی۔ مگر کتھ چھِ ونٕنۍ مےٚ؟ یِہے پیٖر ذوالفقار لیکھان کتابہِ اندر، دپان، ییٚلہِ وۄنۍ فاروق اعظمس انکار کوٚر صدیق اکبرن، بہٕ دِمے نہٕ نیکی۔ یورٕ ووت واپس فاروق اعظم رضی اللہ تعالیٰ عنہ، دوٚپُن، اے صدیق اکبر، اگر وۄنۍ یہِ چھُکھ نہٕ مانان نیکی دِنۍ کینٛہہ، بہٕ دِمے سارے، ژےٚ ٲسٕے اکٕے دِنۍ۔ ییٚلہِ وۄنۍ یہِ چھُکھ نہٕ مانان، توتہِ کر مہربٲنی، یہِ اکھ کتھا مان۔ دوٚپنس، عمر کیٛاہ؟ دوٚپنس، اے صدیق، تلا یہِ ہن مان، مےٚ ہٮ۪تھ مٹہِ دپ، فاروق اعظم چھُ میانہِ سیٖنُک اکھ مویہِ پاک۔ اے عمر، دلیل کیٛاہ؟ ژےٚ کیٛاہ دلیل؟ دوٚپُن، صدیقس چھُس دپان، وۄنۍ مان نہٕ کِہیٖنۍ، وۄنۍ ہٮ۪تہ مٹہِ دپ تہٕ صدیق اکبر سٕنٛدِ سیٖنُک مویہِ پاک چھُ فاروقی۔ اما یِمن کیٛاہ مرتبہ چھُ؟ فاروق اعظم ووت اوٚتن، دپان، وۄنۍ گوٚژھُس بہٕ صدیق اکبر سٕنٛدِ سیٖنُک مویہِ پاکٕے آسُن۔ مقام کیٛاہ چھُ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہس؟ یہِ کیٛاہ شانہ چھُ سٲنِس صدیق اکبرس؟ یہِ چھُنا سُہ صدیق ییٚمِس متعلق امی فاروق اعظمن کوٚر خیال، تصور آو فاروق اعظمس۔ دوٚپُن، دۄہے گوٚو صدیق اکبر نیکی کرنس برونٛٹھ برونٛٹھ، دۄہے چھُ صدیق اکبر نیک عمل کران۔ یہِ چھُ زیادٕ زیادٕ نیکی زینان۔ أسۍ چھِنہٕ تتھ منٛز عمل کران کینٛہہ، أسۍ گٔژھۍ نیکی زینٕنۍ۔ أسۍ چھِ کوٗشش کران، أسۍ گٔژھۍ گۄنہٕے زینٕنۍ۔ مولوی صٲبس آسہِ سلام پھِرنَے، مقتدی صٲب چھُ دپان، بٕے نیرٕ برونٛٹھ، دپان، یِہوٚے درٛاو برونٛٹھ۔ أسۍ چھِ کوٗشش کران غلط کامٮ۪ن کُن۔ کیٛاہ سا، اَسہِ چھُ ٹایم گوٚمُت ژیر، أسۍ بیٚہمو دُکانن پٮ۪ٹھ، أسۍ پھیرو کوچن، کرو غٲبت۔ مگر الحمدللہ، بُزرگ جوان واریاہ تِم، یِم أتھی بیٚہن، تِم آسن ذِکرِ خۄدا کران۔ تِم آسن، ہُم دپان، أسۍ نیرو سارنٕے برونٛٹھ، اَسہِ دپن، یِمے چھِ کینٛہہ تام بلاے بنیمٕتۍ۔ مگر دراصل چھُ تِمن آسان نیٚبرٕ کنہِ دُکانن پٮ۪ٹھ بِہُن، کوچن پھیرُن، غٲبت کرٕنۍ۔ یِم ہُم أنٛدرٕ کنہِ چھِ، تِم چھِ دراصل کوٗشش کران نیکی زیننٕچ۔ یِہے تڑپ گٔے فاروقی۔ دوٚپُن، دۄہے گوٚو صدیق اکبر نیکین منٛز برونٛٹھ، بہٕ گوس پتھ۔ از کرٕ ہا تِژھ کٲمہ، از گوٚژھُس بٕے گژھُن برونٛٹھ، صدیق اکبر گوٚژھ گژھُن۔ گوٚو، یہِ گٔے تڑپ کیٛاہ کرنٕچ؟ یِہے نیکی کرنٕچ تڑپ گژھِ تۄہہِ گژھٕنۍ، کوٗشش گژھِ کرٕنۍ۔ اگر یتھ مسجد پاکس ڈور پھش آسہِ دیُن، دپُن گژھِ، بٕے گوٚژھُس گۄڈٕنیتھ یتھ ڈُوَن پھش۔ أسۍ چھِ دپان، نہ، ہُہ چھُ تھوٚومُت زیُٹھ، یہِ گوٚو وۄنۍ أمۍ سٕے سورُے، اَسہِ کتہِ؟ اَسہِ چھُنہ تھوٚومُت فلٲنۍ سا مسجد زیُٹھ، سُہ کرِ وۄنۍ پانے کٲم، ڈُیہِ تہِ پانے، حمام تہِ زالہِ پانے۔ یہِ گوٚو تٔمۍ سٕے، اَسہِ چھُنہٕ یہِ بارِ، زن چھُ تٔمِس بِچارس ٹھیکہٕ آسان نیوٗمُت، مگر یہِ چھُ تٔمۍ سٕے مُبارک یُس مسجد ہٕنٛز کٲم کرِ، یہِ چھُ مُبارک تٔمۍ سٕے۔ مسجد ہٕنٛز عظمت، مسجد ہٕنٛز شان، مسجد ہٕنٛز فضیلیت۔ حضورو فرمو، ییٚلہِ مسجد منٛز أژِو، کوٚت؟ ییٚلہِ مسجد أژِو، پتہٕ وٕچھوُن کانٛہہ مسجد پاکس ڈُوَن۔ تُہۍ ژایوٕ یورٕ، اَتہِ اوس مسجد کانٛہہ ڈُوَن پھش دِوان۔ حضورو فرمو، ژٕ دِزِ گوٲہی۔ یا رسول اللہ، کمِچ؟ دوٚپُن، ژٕ دِزِ گوٲہی، یہِ چھُ ایٖماندار۔ کُس؟ مسجد ڈُوَن وول چھُ۔ ییٚلہِ ژٕ وٕچھان یہِ ڈُوَن اَتھ مسجد، زٲنۍ زِ یہِ چھُ، ژٕ ٲسۍ گوٲہی دِوان، یہِ چھُ ایٖماندار۔ اَمہِ کھۄتہٕ کیٛاہ مقام میلہِ؟ سۄ ٲسۍ گوٲہی دِوان۔ اَسہِ چھُ شرم گژھان۔ بہٕ چھُس دَپان، ہے، بہٕ چھُس 20,000 نِوان تنخواہ، بہٕ دِمہٕ مسجد ڈُوَن پھش۔ ڈُوَن پھش اوس مسجد نبویَس دِوان صدیق اکبر، فاروق اعظم۔ یِمن یہِ ہسا یہِ نبی صٲبن فرموو، یِم چھِ جنتی۔ مگر مسجد منٛز ٲسِتھ ٲسۍ خۄداے سٕنٛدِس گرس کران قدر۔ لَسہِ پھٔلۍ ٲسۍ تُلان، یِم ٲسۍ ژھٕنان نٮ۪بر۔ یہِ اوس طریٖق صحابہ کبارن۔ اَسہِ چھِ منٛدچھ گژھان، بہٕ چھُس دَپان، ہے، بہٕ چھُس گامَس منٛز بوٚڑ گرٕ وول، میون ناو چھُ ییٚتہِ۔ اگر بہٕ مسجد ڈُوٕ، کانٛہہ وٕچھِ، دَپہِ، یہِ چھُ مسجد ڈُوان۔ اَسہِ چھِ یِہوٚے حقارت گژھان۔ لہذا یِم چیٖز، اَتھ چھِ وَنان تکبر، اَتھ چھِ وَنان گُمنڈ۔ مسجد منٛز ژاو، تکبر گژھِ نہٕ روزُن کُنی، یُس مسجد منٛز آسہِ۔ پتہٕ ییٚلہِ یورٕ نیرِ، یہِ گژھِ نیٚبرٕ کنہِ تہِ تیُتھُے آسُن۔ أمِس گژھِ نہٕ وۄنۍ یہِ گُمنڈ وُمنڈ آسُن، تکبر گژھٮ۪س نہٕ آسُن، یہِ گژھِ نرمُن وۄنۍ۔ اگر یہِ نرمیو، تیٚلہِ چھُ أمِس منٛز کینٛہہ فٲیدٕ میلیومُت۔ اگر ژےٚ بیٚیہِ روٗدُے کلہٕ ہیوٚر کُن، بہٕ چھُس کینٛہہ تام بلاے، نتیٖجہٕ درٛاو، ژےٚ چھُے نہٕ وُنہِ تکبر پھٹان۔ یہِ تکبر واتنایہِ ژےٚ نۄقصانس، چاہے ژٕ نماز کۭژاہ پرکھ، قرآن کوتاہ پرکھ۔ عٲلِم چھُ آسان، أمِس چھُ علمس پٮ۪ٹھ عبوٗر آسان۔ اَمی چھُ واریاہ عٲلِم علم پٔرِتھ گژھان گُمراہ، کیٛازِ تِمن چھُ تکبر علمس پٮ۪ٹھٕے گژھان۔ کوٗشِش چھِ کرٕنۍ، اِنسان گژھِ آسُن ندامتس منٛز۔ علم پٔرِتھ گژھِ ندامت آسٕنۍ۔ بوٚڑ مۄہنیوٗ رۄپیہِ وول بٔنِتھ گژھٮ۪س آسٕنۍ ندامت۔ أمِس گژھِ نہٕ باسُن کینٛہہ، بہٕ دِمہٕ رۄپیس 10,000 تہٕ بہٕ یِمہٕ ماننہٕ تہٕ بس، مےٚ چھُ یُتُے کرُن۔ نہ، ییٚتٮ۪ن ژٕ 10,000 دِکھ، تتٮ۪ن تُل جاڑوٗ اتھس کٮ۪تھ، اتھ مسجد دِ پھش۔ پتہٕ ییٚلہِ یہِ غریٖب وٕچھِ، دپہِ، ہتا، یہِ أمیٖر چھُ دِوان یتھ مسجد پھش، بہٕ چھُسا بِہتھٕے؟ یِم یِن صفت پانے۔ نتہٕ اگر ژٕ ہوٚتھۍ تکبرس سۭتۍ روٗدُکھ، تیٚلہِ چھُے نۄقصان۔ نماز پرکھ، گۄڈٕ نرماو پنُن پان، پنُن دل نرماو، پنُن پان زان خاک۔ اوس قاضی القضاة بابا داوود خاکی رحمت اللہ علیہ۔ مقام گوس حٲصِل، ییٚلہِ حضرت سلطان العارفینس اوس میٚژِ پھوٚل پِلناوان۔ ادٕ بنیو، نتہٕ اوس قاضی القضاة، عالم دین، سُہ علم تہِ پیوٚو پتھر۔ أمِس اوس بار علمُک تمہِ ساتہٕ۔ مگر ییٚلہِ سلطانس تھپھ کٔرٕن، أمۍ دوٚپُس، "رٹھ تُل، میٚژِ پھوٚل ٲسۍ زِ پِلناوان، ییٚلہِ پِشاب آسہِ کران محبوب۔" پھوٚٹُس سُہ تکبر، ادٕ ووت کُنہِ مقامس۔ ادٕ ژٔجِس گرٛٮ۪کھ لیٖنِتھ، دوٚپُن، "شُکر للہ، حالِ من ہر لحظ نیکوتر شداست۔ شیخ شیخاں شیخ حمزہ تا مرا رہبر شداست۔" یِم کتھٕ کرے پتہٕ، ییٚلہِ تکبر مۄکلیو، ییٚلہِ علمُک بار مۄکلیو، پتہٕ ژٔجِس گرٛٮ۪کھ نیٖرِتھ، دوٚپُن أمِس پیٖرس منٛز، "بحرِ امدادِ مریداں زود حاضر می‌شود، صورتِ پاکیزه‌اش ہر جا که مصور شداست۔" پتہٕ کٔرِم یِم کلام، ییٚلہِ حضرت سلطان سٕنٛدِس دامنس کٔرٕن تھپھ۔ مقام چھُنہ، مقام چھُ یِتھَے پٲٹھۍ میلان، ییٚلہِ اِنسانس تکبر چھُ۔ عزازیلس گوٚو تکبر، کُنہِ روٗدا؟ تیٖژ عبادت کٔمۍ کٔر؟ معلم الملائکہ، ملکن اوس اُستاد پرناوان۔ اُستاد کٔمۍ اوس بنوومُت؟ ژےٚ کِنہٕ مےٚ؟ وَن سا۔ کٔمۍ؟ ییٚمِس خۄداے اُستاد بنایہِ، معلم الملائکہ بنایہِ، سُہ گژھِ گُمراہ؟ یہِ اوس معلم الملائکہ بنومُت کٔمۍ؟ خۄدایَن۔ وۄنۍ اگر کانٛہہ آسہِ دَپان، ہے، یہِ گوٚو گُمراہ۔ کیٛاہ خۄدا صٲبَس اوس نا تیٚلہِ نعوذ باللہ علمٕے؟ تٔمِس ٲس نا گۄڈَے پَتہ یہِ گژھِ گُمراہ؟ ٲس سا؟ تُہۍ چھِوا یہِ مانان؟ ایمان چھُوا اَتھ پٮ۪ٹھ؟ خۄدایَس ٲس نا گۄڈَے پَتہ؟ خۄداے چھُنہ علم ما کان و ما یکون۔ عالم الغیب چھُ ذاتِ پاکِ حضرتِ ربس ٲس نا گۄڈَے پتہ۔ یہِ گژھِ لاسٹس۔ اَسہِ چھُ یقیٖن تھاوُن کہِ ربس ٲس گۄڈَے پتہ یہِ گژھِ گُمراہ۔ مگر کیٛازِ تھووُن تیٚلہِ گُمراہ شخص اُستاد؟ تیٚلہِ کیٛاہ مسلہٕ؟ دراصل اوس پروردگارس دیُن ہٲیِتھ، 6 کرورن ؤرین کرناون عبادت تہِ، علم تہِ آسٮ۪س۔ لُکھ ما دپن، أسۍ دپو، ہے، فلٲنِس چھُ علم۔ یِم گژھن أتھۍ کُن، دپن، یہِ گوٚو علمہٕ وول۔ یِم گژھن یِتھے پٲٹھۍ گُمراہ۔ أڑۍ دپن، ہُہ چھُ نمازن تھکھٕے کران، شاید چھُ یِہوٚے سیٚدِ وتہِ پٮ۪ٹھ۔ رب دپان، نہ، نہ، یہِ تہِ چھُ خیال۔ علم پٔرِتھ تہِ، عبادت کٔرِتھ تہِ آسہِ گُمرٲہی اندر۔ چیٖز تہِ چھِ ہٮ۪کان برباد اِنسانس کٔرِتھ۔ لہذا ٲسۍ در ندامت یِوان، یہِ ٲسۍ خیال تھاوان، أمِس کیٛازِ کوٚر پروردگارن عبادت ضایع، یہِ علم کوٚرنس ضایع۔ دوٚپنس، ژےٚ مونُتھ نہٕ میون حُکم، ژےٚ کوٚرُتھ نہٕ آدم علیہ السلامس تعظیمُک سجدٕ، میٲنِس پیغمبرس کوٚرُتھ نہٕ احترامُک سجدٕ، لہذا ژٕ تباہ تہٕ برباد۔ گوٚو ختم۔ امی چھُ تکبر چھُ انسانس وٲرانہِ وتن ژھٕنان۔ کوٗشش گژھِ کرٕنۍ، تکبر ترٲیِو، گُمنڈ ترٲیِو، ندامت ہٲیِو پننِس پانس۔ یہِ زٔمیٖن چھَنہ سۄے زٔمیٖن، اگر یہِ سٲنۍ پٲٹھۍ ترٛکڑ آسہِ، کۄس؟ ؤنِو سٲری، اگر زٔمیٖن ترٛکڑ، شراب کتہِ سا چٮ۪وان؟ زٔمیٖنس پٮ۪ٹھ۔ چھا چٮ۪وان کِنہٕ زٔمیٖنس تل چھُ چٮ۪وان کانٛہہ؟ تیٚلہِ کتہِ؟ زٔمیٖنس پٮ۪ٹھ۔ بدکٲری کران کانٛہہ، یہِ کتہِ کران؟ ڈسکو ڈانس کران کانٛہہ، یہِ کتہِ کران؟ پِشاب چھُو کران، یہِ کتہِ چھُو کران؟ مگر ندامت کۭژاہ چھِ زٔمیٖنس، ییٚلہِ یہِ انسان مران، أمِس چھِ وۄنۍ گرِکۍ کوٗشش کران گرِ کڑنٕچ۔ اگر دۄن دۄہن روٗد، دپن أمِس ووت پھکھ، یہِ ژھٕنِن کُنہِ اندس۔ مگر زٔمیٖن چھے دپان، مے پٮ۪ٹھ اوسُکھ شراب چٮ۪وان، مے پٮ۪ٹھ اوسُکھ زنا تہِ کران، مے پٮ۪ٹھ اوسُکھ غلط کامہِ کران، اپُز تہِ اوسُکھ ونان۔ الا اورٕ سُدھریوکھ نا کُنہِ، وۄنۍ روٚٹُکھ نا گرِکیو تہِ، وۄنۍ روٚٹُکھ نا یارو دوستو تہِ اورٕ کینٛہہ، وۄنۍ اوٚنُکھ مےٚ منٛز۔ مگر ولہٕ وۄنۍ وٕچھ میٲنۍ ندامت کۭژاہ چھِ۔ یہِ زٔمیٖن چھِ ٲس مُژراوان، دپان چھے، ولہٕ بہٕ رٹتھ۔ ژٕ نا ہیوٚتُکھ وۄنۍ مٹہِ، مگر ژےٚ چھُے نا وۄنۍ یہِ تہِ سونٛچُن، یتھ زٔمیٖنس منٛز مےٚ گژھُن چھُ، یُس زٔمیٖن مےٚ پگاہ مٹہِ ہے، یتھ زٔمیٖنس منٛز ژےٚ وسُن چھُے، کیٛاہ ژٕ گوٚژھکھا آسُن شراب چٮ۪وان أتھۍ پٮ۪ٹھ؟ ژٕ گوٚژھکھا بدکٲری کرُن أتھۍ پٮ۪ٹھ؟ ژٕ گوٚژھکھا اپُز ونُن أتھۍ پٮ۪ٹھ؟ ژٕ گوٚژھکھا رُشوت کھیوٚن أتھۍ پٮ۪ٹھ؟ ژٕ گوٚژھکھا سوٗد خٲری کرُن أتھۍ زٔمیٖنس پٮ۪ٹھ؟ اگر ژےٚ یُتُے خیال یی، مےٚ چھُ وسُن۔ شاباش، کتھ منٛز؟ امی ییٚلہِ مکان آسٮ۪کھ بناوان، زٕ پور بنایکھ، ترٛےٚ پور بنایکھ، رۄب کٔرنو یٲری، اللہ تعالیٰ دِنو ترقی کرنُک توفیق۔ مگر یاد ٲسۍ تھاوان ٲخرت، دُنیاہٕے یوت آباد کرنہٕ سۭتۍ اندی نہٕ کینٛہہ، ٲخرت تہِ کر آباد۔ یہِ ٲخرت کوتاہ آباد کرٮ۪کھ؟ ییٚلہِ مکان آسٮ۪کھ مۄکلاوان بنٲیِتھ، سنبھولُکھ زٕ پور اصل پٲٹھۍ، اللہ تعالیٰ دِیِن سارنٕے چھاونہٕ یِم بناوان۔ پروردگار عالمین ہٲونو رُت بہار۔ مگر ییٚلہِ مۄکلایکھ بنٲیِتھ یہِ مکان، ہیٚٹھ مۄکلایکھ کٔرِتھ، أتی ٲسۍ پانس کُن توجہ کران، ذہنس منٛز ٲسۍ یہِ کتھ تراوان، دپان ٲسۍ، پانا یہِ مکان بنووُتھ 10 کمرٕ، ٲٹھ کمرٕ سنبھولُتھ، ہیٚرٕ بۄن کوٚرُتھ فِٹ، پینلنگ کٔرٕتھ، قٲلیٖن لٲگِتھ۔ مگر رۄبا، بہٕ چھُس سُے انسان، یہِ مکان تھاوٕ بہٕ ییٚتھی، مےٚ چھُ وسُن۔ شاباش، مکان بنٲیِتھ کٔرۍ زِ یُتُے خیال، مےٚ کوٚت چھُ وسُن؟ یہِ کرے وۄنۍ غلط۔ کیٛاہ سونٛچُتھ؟ ییٚلہِ یُتُے وۄنۍ سونٛچُتھ، ژور کمرٕ، ٲٹھ کمرٕ کٔرِم فِٹ، پینلنگ تہِ کرن، قٲلیٖن تہِ بِچھٲیِن، مگر أمِس چھُ ذہنس منٛز اَنُن، یہِ چھُنہٕ میانہِ خٲطرٕ وۄنۍ ہمیشہِ، چھا کِنہٕ نہٕ؟ کِنہٕ کٲنٛسہِ چھُ ہمیشہِ خٲطرٕ؟ پتہٕ چھُ اتھ مکانس منٛز کانٛہہ بیہن 4 ؤرین، کانٛہہ بیہن 10 ؤرین، یا چھُے ژےٚ ڈیرٕ ییٚتہِ، یا چھے تھکہٕ پیٹھا ییٚتٮ۪ن۔ مگر ژٕ ٲسۍ مکان بنٲیِتھ خیال کران، پانو پگاہ تُلن یار دوس، رشتہٕ دار، نیٚچی، اولاد، یِم تُلن، یِم پکناین ہوتن مٲدانس اندر، تتی ترٛاین قبرِ اندر۔ ہُہ مکان ییٚمہِ خٲطرٕ مےٚ بنایاو، سُہ روٗد تٔتھۍ۔ سُہ مکان گوٚو نہٕ وۄنۍ آباد، وۄنۍ کُس مکان کرٮ۪کھ آباد؟ قبر۔ شاباش۔ وۄنۍ کۄس چھِ آباد کرٕنۍ؟ قبر۔ مگر یہِ تہِ ٲسۍ تھاوان یاد، میانہِ جوانا، میانہِ بزرگا، میانہِ دارم دور کی جوانا بزرگا، یتھ کتیا کٔرۍ زِ غور، نصیحتا چھےٚ یِہوٚے، إن الإنسان لفی خسر، بے شک چھُ انسان گاٹس منٛز، مگر إلا الذين، پٔرِو سٲری، إلا الذين، ہے تِم چھِنہٕ گاٹس منٛز یِمو اوٚن۔ وٕچھ وۄنۍ ایماندارس کم صفت آسن، ییٚلہِ ہسا ڈریس لٲگِتھ آسٮ۪کھ نیران، ژےٚ آسی لباس آسان 10,000 ہُنٛد تہِ لٲگِتھ، ژےٚ آسی لباس آسان 4,000 تہِ وقتس لٲگِتھ، ژےٚ آسی 5,000 تہِ لباس لٲگِتھ۔ أڑۍ آسن پتہٕ بزرگ یِوان برونٛٹھ، سون جوان چھُ سگریٹ أمسٕے بزرگس سۭتۍ چٮ۪وان، دپان، یہِ کُس گوٚو؟ بہٕ چھُس نہٕ ماننٕے، یہِ چھُ أمۍ سۭتی۔ یہِ نا اُکُن گژھکھ، أڑۍ چھِ بیٚیِس تھی پَلوَس دِوان دَنٛدا، وَنان، "نہ، یہِ گوٚژھ مےٚ وُچھُن، یہِ گوٚژھ دَزُن۔" اللہ تعالیٰ بچٲیِن۔ اَتھ چھِ وَنان تکبر، گھمنڈ۔ بوز مےٚ نِش کَتھ، یِم چیٖز ترٛاو۔ ژےٚ چھُے 5000 ہُنٛد لباس لٲگِتھ، 10,000 ہُنٛد لباس۔ اللہ میانہِ جوان بزرگا، از سُدھار پنُن پان، اصلاح کر پننِس پانس، ژےٚ کیٛاہ چھُے کرُن؟ یہِ لباس لوگُتھ پٲٹھۍ۔ خیال، لباس لاگان لاگان تھاو یِہوٚے توجہ۔ دپ پانا، مےٚ لوگ لباس، بہٕ چھُس پکان ییٚمہِ گامہٕ۔ مےٚ لوگ 5000 لباس، أتھی کٔرزِ یاد پانو۔ اکھ دۄہ واتی یہِ لباس کڑنَے نٮ۪بر، تتہِ لاگنَے سفید 2.5 میٖٹر۔ امت باعث نجات چھُنا، اللہ صلی علیہ وسلم علیک یا حبیب۔ سر زِ بُردِ یمن نٮ۪بر کٔرِتھ آو حاضرن رحمت۔ ییٚمِس ییٚمِس ضروٗرت، اَتھٕ کٔڑِو نٮ۪بر۔ حاضرن رحمت نظر کٔرِتھ آو۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا نبی۔ أسۍ حض آیہِ فریادے، تۄہہِ سوا کس ونو پنٕنۍ دٲدے۔ اللہ علیک یا رسول اللہ وسلم علیک یا۔ مسجد غوثیہس منٛز چھُ بِہِتھ، دپُس، رس بہ فریاد یا شاہ بغداد، وقتِ امداد یا شاہ بغداد۔ اللہ لا علیک یا رسول اللہ وسلم۔ الغرض میانہِ جوانا بزرگا، لباس لوگُت، یہِ 10,000 چھا، 5,000 چھا، مگر توجہ خیال کر، یِہوٚے ذہنس منٛز دپانو، اکھ دۄہ واتی لباس کڑنَے نٮ۪بر۔ وۄنۍ چھُے لاگٕنۍ سفید کپُر 2.5 میٖٹر، تتہِ نہ چھُ غریب، نہ چھُ امیر، تتہِ یُتھ غریبس لباس لاگن، تیُتھ آسہِ أکِس۔ یا چھُکھ دُنیاہس منٛزٕے دپان، بہٕ گوس امیر، بہٕ لاگہٕ نہٕ ژھیوٚنمُت پھٮ۪رن، ہے، بہٕ لاگہٕ نہٕ یہِ، بہٕ تپہٕ نہٕ یہِ کانٛگٕر، یہِ چھِ پھٔٹمٕژ، ہے، بہٕ لاگہٕ نہٕ، بہٕ تھاوٕ نہٕ یہِ گٲڑۍ، یہِ گٔے پرٛٲنۍ۔ یا چھُ دُنیاہس منٛزٕے چلان یِم چیٖز، مگر ییٚلہِ ٲخرتُک ٹایم چھُ واتان، انسان نیران، أمِس چھِ یِوان سٲری یہِ لباس چھُس کڑان، مۄکلیو یہِ لباس۔ وۄنۍ چھُس تورُک لباس۔ شاباش۔ وۄنۍ چھُس تورُک لباس۔ وۄنۍ ما لوٚگ یہِ تکبر کُنہِ؟ وۄنۍ ما لوٚگ یہِ پلون دٕنن دِنۍ بیٚیِس تھی کُنہِ؟ کٲنٛسہِ ہُنٛد دِل، نعوذ باللہ، العیاذ باللہ، زالُن۔ أڑۍ چھِ کوٗشِش کران، دپان، بیٛاکھ دزِ تام، بہٕ ہاوٕ پنُن ڈرٛس۔ دپُس، ہتا، یہِ کتھ چھُکھ ہاوان؟ یا پیٚیہِ ییٚتھۍ۔ اتھ نہ سنہِ پتہٕ کٕہٕنۍ، پتہٕ ژھٕنن یِم ترٲیِتھ یِم پلو۔ یِم پلو لاگنہٕ خٲطرٕ آسہِ نہٕ پتہٕ تیار۔ ژےٚ کڑنے سورُے نٮ۪بر، ترٛاونے سفید لباس۔ مگر ییٚلہِ ژےٚ یہِ خیال یی، یہِ مکان بنٲوِتھ، ییٚلہِ ژےٚ قبرِ ہُنٛد خیال یی، نتیٖجہٕ نیرِ ژٕ یِکھ ہوشس منٛز۔ یِتھ پٲٹھۍ نبی رحمت صلی اللہ علیہ وسلم پکان ٲسۍ، أکِس مٲدانس نِش ترٛووُکھ آرام۔ کٔمۍ؟ رحمتٕکۍ نبیَن ترٛوو سیٚمبس مٲدانس آرام۔ اپٲرۍ آو صحابہٕ سبا اکھ۔ اتہِ وُچھُن آرامس اندر محمد، ہے سیٚمبس مٲدانس میٚژِ پٮ۪ٹھ چھُ شۄنٛگِتھ محمد عربی۔ اما یہِ صحابی چھُ سونٛچان، دوٚپُن، مےٚ ٲس یہِ جھونپڑی رژھا بنٲیِتھ، یہِ خیمہٕ دِتھ، یہِ ٹینٹ رژھا دِتھ، مکان ما ٲسِکھ یِتھ پٲٹھۍ اَسہِ چھُ، یہِ دٔلیٖل ٲس نہٕ۔ دوٚپُن، مےٚ اوس یہِ ٹینٹ رژھا دِتھ، بہٕ ترٛاوٕ ہا کینٛہہ نبی صٲبس تلہٕ، کمہِ اندازٕ آسہِ، عملہ ٲسا یا برونٛٹھ ٲسۍ یِم پتجہِ آسان یا تِم وۄگٕے ٲسۍ آسان، پرٛانٮ۪ن پرٛانٮ۪ن آسہِ پتہ، یِم چیٖز ٲسۍ آسان، کھٔزٕر دٮ۪لن ہٕنٛدۍ ٲسۍ امہِ دۄہ مکس مدیٖنس منٛز آسان، تِم ٹاٹھ بنٲیِتھ، یہِ ترٛاوِ ہا پننہِ آیہِ، کیٛاہ آسہِ ہس، تہِ ترٛاوِ ہا نبی صٲبس تلہٕ وتھرِ، دپہِ ہس، یتھ پٮ۪ٹھ ترٛاو آرام۔ اتہِ وُچھُن نبی صٲب میٚژِ پٮ۪ٹھ۔ کُس؟ محمد، ییٚمِس نبیَس یہِ اوس مقام۔ حضرت عائشہ آیہِ، دوٚپُن، یا رسول اللہ، ابو جہلس، ابو لہبس چھِ خاندارِنۍ، تِمن چھُ سۄن لٲگِتھ۔ تِمن چھُ زیب و زینت کٔرِتھ سۄنہٕ سۭتۍ۔ بہٕ چھَس سید الانبیاء سٕنٛز گرٕ واجِنۍ، ٹاٹھہِ نبی، تِمن شوٗبیا تہٕ مےٚ آسہِ نہٕ کِہیٖنۍ۔ دَپن، یہِ گوٚو امام الانبیاء سٕنٛز خاندارِنۍ، ییٚمِس چھُنہٕ کِہیٖنۍ لٲگِتھ۔ وٕچھ حضوٗر کیٛاہ ووٚن۔ حضوٗرو فرموو واپس، عائشہ، ژٕ وَن مےٚ، دُنیا چھُیا پسنٛد کِنہٕ نبی چھُے پسنٛد؟ اورٕ ژٔل عائشہ صدیقس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، بس حض یا رسول اللہ، مےٚ کیٛاہ دُنیاہس کرُن، مےٚ گژھِ آسُن نبی رٲضۍ۔ دوٚپُن، ٹاٹھہِ نبی، تیٚلہِ چھا مےٚ یہِ ترٛاوُن؟ دوٚپُن، آ، اگر نبی چھُے پسنٛد تھاوُن، تیٚلہِ گوٚو دُنیا کرُن ترک۔ اگر دُنیا چھُے ضروٗرت، تیٚلہِ گوٚو نبی ترٛاوُن۔ دوٚپُن، بہٕ حض ترٛاوٕ سورُے، مگر نبی ترٛاوَن نہٕ کینٛہہ۔ نبی ترٛاوَن نہٕ۔ وۄنۍ فرموس حضوٗرو، فرموس، عائشہ، وۄنۍ تھاو یہِ خیال، ژےٚ وٕچھُتھ تِمن سۄن لٲگِتھ، یہِ نہٕ اُکُن گژھٮ۪کھ۔ اگر نبی یژھِ، اگر، بخاری شریفُک حدیث، حضوٗر دپان، اگر رحمتُک نبی یژھِ، عائشہ، یِم مکس منٛز یِم بال چھکھ وٕچھان، یِم پہاڑ چھکھ وٕچھان، یِمن بنہِ سۄن، پتہٕ پکن نبیَس پتہٕ پتہٕ۔ مگر نبی چھُنہٕ یژھان۔ اگر نبی یژھِ، یِمن بالن بنہِ سۄن، یِم تہِ پکن پتہٕ پتہٕ جناب محمد، مگر نبی چھُنہٕ یژھان یہِ۔ نبیَس چھُنہٕ دُنیا پسنٛد۔ ییٚلہِ وۄنۍ نبی صٲبن آرام چھُ ترٛوومُت، صحابی آو، یہِ بیوٗٹھ أتھی، یہِ چھُنہٕ آلوا تہِ بوہڑان کرنس۔ ہے کرِ کتہِ آلو؟ تتہِ نَے شبِ معراجس منٛز جبریٖلن تہِ کوٚر آلو پننِس نبیَس۔ ییٚتہِ خۄدا